بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، یہِ چھُ جماعت ٲٹھِم تہٕ أزیُک یُس ٹاپِک چھُ، یُس عنوان چھُ، سُہ چھُ افسانہٕ ریٚیہِ۔ یہِ چھُ اختر محی الدیٖن صٲبَن لیوٗکھمُت۔ تہٕ یُس یہِ افسانہٕ چھُ آسان، اَتھ چھِ انگریزی پٲٹھۍ شارٹ سٹوری وَنان، یہِ چھِ مۄختصر دٔلیٖل آسان۔ افسانَس تہٕ دٔلیٖل منٛز چھِ یہِ فرق کہِ اَکھ دٔلیٖل چھِ اَکہِ پُیہِ پٮ۪ٹھ، اَکہِ نسلہٕ پٮ۪ٹھ بیٚکِس نسلہِ تام واتان، مگر افسانہٕ چھُ کانٛہہ خاص واقعہٕ آسان، یُس اَکھ خاص افسانہٕ نِگار یا تخلیٖق چھُ کران، لیکھان چھُ۔ افسانٕچ بُنیاد تہِ چھِ دٔلیٖلٕے آسان، مگر تخلیٖق کرنہٕ آمٕژ دٔلیٖل، یا یَتھ دٔلیٖلہِ منٛز اَکھ مخصوٗص واقعہٕ وَننہٕ آسہِ آمُت۔ تہٕ اَمیُک اختصار چھُ آسان افسانَس منٛز ضروٗری، تہٕ یہِ چھُ آسان واریاہ مۄختصر۔ تہٕ ؤلِو پَرو أسۍ افسانہٕ۔ سونٛتہٕ روٗدٕ ییٚلہِ پوٚتھُر نرمیو تہٕ ریٚیَن لٔج بُبراے۔ صُبحُک وق اوس تہٕ سۄنہٕرۍ تاپہٕ زٕژَن تَل ٲسۍ نیٖلۍ کازٕ ہی پَنہٕ ؤتھٕر نَپہٕ نَپہٕ کَران۔ کُلۍ تَلہٕ کہِ آلچہِ ریٚیہِ آسہٕ تِتھ کٔنۍ نیران زَن تہِ دِوَے ٲس۔ اَجہِ آسہٕ بَجہِ تہٕ بِسیار آسہٕ نِچہِ۔ بَجہِ آسہٕ ویٚچھِ، تِم آسہٕ سفید پَکھ کٔرِتھ زَن تہِ کوٚت تام سالَس درٛامژٕ۔ تِم آسہٕ گوٚبۍ گوٚبۍ پٲرۍ ترٛاوان، ٹھہراو کٔرۍ کٔرۍ وُڈنہِ سنٛبھالان تہٕ مٔنٛزۍ مٔنٛزۍ کاڈ کَڑان، زَن آسہٕ پنٛنہِ آسنُک جشن مَناوان۔ گوٚو سونٛتَس منٛز ییٚلہِ روٗد چھُ پٮ۪وان، ییٚلہِ تیز روٗد چھُ پٮ۪وان، پَتہٕ چھُ تاپھ کَران۔ اَتھ درمیان ییٚلہِ سُہ روٗد بۄن چھُ وَسان، تاپھ چھُ کَران، یہِ چھُ خۄش کَروُن تاپھ آسان۔ تہٕ اَتھ درمیان چھُ پَتہٕ نیران یِم ریٚیہِ آلیو منٛز ریٚیہِ۔ دَپان یہِ چھُ سونٛتھ اوسمُت، سونٛتَس منٛز چھُ روٗد پیوٚمُت تہٕ پوٚتھُر چھُ نرمیومُت، یعنی زٔمیٖنُک فرش چھُ نرمیومُت تہٕ یہِ چھُ کُلِس تَل اَکھ ریٚیہِ وول اوسمُت تہٕ اَمہِ تَل درٛایہِ ریٚیہِ، یِمَن لٔج بُبراے، یعنی کٲفی ریٚیہِ درٛایہِ، یِتھ کٔنۍ آب چھُ بُبرایہِ کھَسان، یِتھَے کٔنۍ لٔج یِمَن ریٚیَن تہِ بُبراے۔ یہِ چھُ صُبحُک وقت اوسمُت، اَمہِ ساتہٕ چھُ سۄنہٕرۍ تاپہٕ زٕژٕ پٮ۪وان آسہٕ یِمَن پَنہٕ ؤتھرَن پٮ۪ٹھ، تہٕ تِم ٲسۍ تِہُنٛد، چوٗنٛکہِ تِمَن پٮ۪ٹھ اوس آبہٕ قطرٕ آسان، تِم آبہٕ قطرٕ چھِ تاپہٕ زٕژو سۭتۍ نَپہٕ نَپہٕ کَران، چَمکان۔ کُلہِ تَل کہِ یُس آلہِ ریٚیہِ اول اوس، ریٚیہِ اول اوس، تَتھ منٛز آسہٕ تِتھ پٲٹھۍ ریٚیہِ نیران زَن تہِ ٲس دِوَے، یعنی زَن تہِ اوس مٲلہٕ۔ اَجہِ ریٚیہِ آسہٕ بَجہِ تہٕ واریاہ بِسار یِم ریٚیہِ آسہٕ، تِم آسہٕ لۄکچہِ۔ بَجہِ ریٚیہِ آسہٕ ویٚچھِ، تِمَن آسہٕ سفید پَکھ کٔرِتھ۔ باسان اوس زَن تہِ چھِ یِم کوٚت تام سالَس درٛامژٕ، تِتھ کٔنۍ آسہٕ تِم گوٚبۍ گوٚبۍ پوٗرۍ ترٛاوان یا گوٚبۍ گوٚبۍ قدم ٲسۍ ترٛاوان۔ گوٚو ییٚلہِ اِنسان پَلو پوشاک لاگان چھُ، سُہ چھُ بَڑٕ آہستہٕ آہستہٕ قدم ترٛاوان، بَڑٕ سنٛبھٲلِتھ قدم ترٛاوان، سنجیٖدگی سان پَکان۔ یا ییٚلہِ سالَس آسہِ نیرُن، تَتہِ تہِ چھُ سنجیٖدگی اختیار کَران تہٕ بَڑٕ آرام سان قدم ترٛاوان۔ ٹھہراو کٔرۍ کٔرۍ وُڈنہِ سنٛبھالان، یعنی پنٛنِس پانَس نظر دِوان کہِ بہٕ چھُسا ٹھیٖک۔ مٔنٛزۍ مٔنٛزۍ آسہٕ کاڈ تہِ کَڑان، زَن آسہٕ پنٛنہِ آسنُک، تہٕ بَجہِ ریٚیہِ آسہٕ، تِم آسہٕ کاڈ کَڑان مٔنٛزۍ مٔنٛزۍ، تِم آسہٕ باسان پنٛنہِ آسنُک دِوان باس۔ یِتھَے کٔنۍ یِم نِچہِ نِچہِ ریٚیہِ آسہٕ، تِم آسہٕ باسان یِم چھِ دایہِ، تِم آسہٕ یِمَن گَتہٕ گیوٗر کَران، أنٛدۍ أنٛدۍ پَکان۔ تہٕ یِم سفید، أتھۍ منٛز آیہِ اَکھ سفید پَکھل ریٚیہِ، یہِ سۄ زَن ٲس باسان شاہزٲد۔ سۄ پٔچ برٛونٛہہ کُن تہٕ کھٔژ أکِس درٛمُن کُلِس پٮ۪ٹھ۔ یعنی درٛمُن گاسہٕ یُس چھُ آسان، تَمیُک اَکھ تُل، تَتھ وَنان درٛمُن کوٚٹ، تٔتھۍ پٮ۪ٹھ کھٔژ۔ پَکھَن دیُتُن مِزراب، یعنی ییٚمہِ ساتہٕ ریٚیہِ پَکھ آسہِ یا ماچھِر چھُ آسان پَکھ یا بوٚمبرَس چھُ پَکھ آسان، تٔمِس ییٚلہِ سُہ وُڈان چھُ، تَس چھُ سُہ مِزراب ہیوٗ آسان، سُہ چھُ سُہ ساز ہیوٗ آسان۔ یِتھَے کٔنۍ دیُت أمۍ پَکھَن مِزراب تہٕ یہِ کھٔژ ساز وایان، کھٔژ یہِ آسمان۔ تہٕ اَمہِ پَتہٕ گٔے أمِس پَتَے کھٔژ بیٛاکھ، أمِس پَتَے کھٔژ بیٛاکھ، أمِس پَتَے کھٔژ بیٛاکھ، تہٕ یُس کَنٹِنیوٗ لٔج یِمَن ریٚیَن، یِمَن پَکھل ریٚیہِ آسہٕ، تِم لٔجۍ آسمان ہیوٚر کھَسنہِ وُڈنہِ۔ خبر کۭژٕ، خبر دایہِ ما آسہٕ ہَن أہٕنٛدِس اَتھ عروٗجَس پٮ۪ٹھ رَچھِ کَران۔ یِم لۄکچہِ لۄکچہِ ریٚیہِ آسہٕ، تِمَن اوس باسان پَنُن پان دایہِ، تِم ٲسۍ أہٕنٛدِس اَتھ عروٗجَس پٮ۪ٹھ رَچھَکھ کَران، دَپان ٲسۍ، کاش أسۍ تہِ آسہٕ ہَن پَکھٕ تہٕ أسۍ تہِ کھَسہٕ ہَو یور۔ مگر لَنجہِ پٮ۪ٹھُک بُلۍ بِچُر اوس وۄپھِ وۄپھِ شِکار کٔرِتھ وَلسَنَس آمُت۔ یُس لَنجہِ پٮ۪ٹھ بُلبُل اوس بِہِتھ، سُہ اوس یِہُنٛدُے یِمَن پَکھل ریٚیَن ہُنٛد شِکار کَران، تٔمۍ ٲس بٔرمٕژ یَڈ۔ تہٕ وٕچھو، اَمہِ اَفسانُک مُدعا تہٕ مقصد کیٛاہ چھُ۔ سُہ چھُ یَتھ منٛز یِتھی منٛز لیکھِتھ، یِتھ ٲخرَس پٮ۪ٹھ یہِ ریٚیہِ اَفسانُک مرکزی خیال چھُ یہِ زِ اِنسان تہٕ باقٕے زُو زٲژَن پَزِ پنٛنِس حدس منٛز روزُن۔ ریٚیہِ ہُنٛد طاقت چھُنہٕ آسمان کھسُن یا یامَس سُہ وۄپھ تُلان چھِ، بِلہِ بِچُر چھُس نِگلاوان، تہٕ ییٖتِس کالَس زٔمیٖنَس پٮ۪ٹھ تہٕ ٲلِس منٛز روزان چھِ، تیٖتِس کالَس چھِ محفوٗظ۔ یعنی ریٚیَن ہُنٛد یُس محدوٗد، یُس حد اوس، سُہ اوس زٔمیٖنَس پٮ۪ٹھ روزُن۔ مگر ییٚمہِ ساتہٕ یِمو وۄپھ ہیٚژ تُلٕنۍ تہٕ کھٔتۍ آسمان، ہورٕ اوس بِلہِ بِچُر یِوان تہٕ نِنٛگلاوان۔ گوٚو، یِہُنٛد اَصلی حد یُس اوس، یِہٕنٛز یُس جاے ٲس، یِہُنٛد یُس معیار اوس، سُہ اوس زٔمیٖنَس پٮ۪ٹھ روزُن۔ مگر یِمَن اوس نہٕ وُڈُن کِہیٖنۍ۔ تہٕ یُتھُے یِم پنٛنہِ حد درٛاے تہٕ یہِ چھُ فطرتَس خلاف تہٕ فطرت چھِ اَتھ خلاف ایٚکشَن نِوان۔ وۄنۍ وٕچھو أسۍ کہِ اختر محی الدیٖن کُس اوس۔ اختر محی الدیٖن اوس لال بازرٕ سرینگرٕ روزان۔ تِم گٔے 22 مئی 2001 منٛز ییٚمہِ عالمہٕ۔ تہٕ ریٚیہِ افسانہٕ چھُ أمۍ سٕنٛدِ، یُس سُہ افسانہٕ سوٚمبرَن چھُ تَمہِ منٛز کَڑنہٕ آمُت۔ تہٕ کٲشرِ زبٲنۍ منٛز یہِ اہم افسانہٕ نِگار چھِ، تِم چھِ امیٖن کٲمِل چھِ، ہری کرشن کول چھُ، تاج بیگم رینزوٗ چھُ، ہردے کُل بہار تہِ چھُ، بشیٖر اختر چھُ، بیٚیہِ فاروق مسعدی۔ تہٕ آز تہِ چھِ واریاہ افسانہٕ نِگار یِم افسانہٕ چھِ لیکھان، تِمَن منٛز چھِ نوجوان تہِ کینٛہہ۔ تہٕ بچو، مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ ریٚیہِ افسانہٕ اَصٕل پٲٹھۍ سمجھ آمُت۔ تہٕ أزکہِ خٲطرٕ گوٚو یُتُے۔ اِنشاء اللہ یِمو بیٚیہِ کانٛہہ مضموٗن ہٮ۪تھ، بیٚیہِ کانٛہہ سبق ہٮ۪تھ بیٚکہِ ساتہٕ، تہٕ تۄہہِ سۭتۍ کَرو بیٚیہِ کَتھا باتھا تہٕ بیٚیہِ سَمجھاوو۔ أزکہِ خٲطرٕ یُتُے۔ توٚتام دِیِو اِجازت۔ السلام علیکم۔ خدا حافظ۔